دَپوس، خۄدایا، چٲنی اُمید چھَنہٕ معبوٗد۔ تَلہٕ حض بیٚیہِ ما کانٛہہ مجلِس منٛز حاجت منٛد کانٛہہ چھا؟ تَلہٕ حض اِستاد روز۔ عمرِ کٔرِتھ امام حسینٕنۍ ذٲکِری۔ شاید امام حسین ما بوزِ چانہِ پاس سون تہِ۔ تَلہٕ حض کُس چھُ آمُت حاجت منٛدا؟ اے نو رات کیٛاہ مومنو، ییٖتیٛاہ دوٗرِ پٮ۪ٹھ آیِو۔ اے تُہۍ نیٖروا خٲلی ییٚتہِ؟ اے پننٮ۪ن عرضین کرنٲوِو دستخط حضرت عباس۔ چھُس کران ناچارن خدایا، یِم اِستاد یِہِنٛدۍ مُشکِلات کر آسان۔ یِم بِہِتھ یِہِنٛدۍ مُشکِلات کر آسان۔ راتھ گوٚو اکھ جوان ایکسیڈنٹس منٛز نوگام، خدایا، سُہ چھُ زیرِ علاج۔ ییٚتہِ تہِ چھِ بیمار، بیمارِ کربلا اوٚنمَے وسیٖلہٕ۔ یِمن کر دادٮ۪ن دوا۔ یِنہٕ وول محرم کٔرۍزِ اَسہِ نصیٖب۔ اَتھ منٛز امام حسینٕنۍ عزادٲری کٔرۍزِ نصیٖب۔ چھُکھ کران ناچارن۔ ہاے کربلا۔ اما۔ اما، اَکہِ لَٹہِ۔ ہاے امام حسین مسافری ہُنٛد چھُم واسطہٕ دِوان۔ آ خدایا، امام حسینس پیٚیہِ نِندرٕ زول۔ ییٚلہِ نِندرِ زولہِ منٛز أچھ مُژرٮ۪ن، ودان چھُ علی اکبر چھُ برونٛہہ کنہِ۔ بابا، ژٕ کیٛازِ ودان؟ دوٚپُس، مےٚ وُچھ خواب، ژٕ وُچھمکھ برونٛہہ کنہِ ڈولان۔ پتہٕ اوس دپان، بابا، ترٛیش کتہِ دِ؟ چارٕ کتھ ونان، چارٕ کتھ۔ مگر بنا اوسُے نہٕ ہٮ۪کان ژےٚ ترٛیش دِتھ۔ علی اکبرن دوٚپُس، اَکٕے کَتھ۔ دوٚپُس، بابا، مےٚ وَن تہٕ، أسۍ چھِنا حقس پٮ۪ٹھ؟ دوٚپمَس، علی اکبر، بِلکُل، أسۍ چھِ حقس پٮ۪ٹھ۔ دوٚپمَس، تیٚلہِ کیٛاہ پرواہ؟ موت اَسہِ یِیہِ یا أسۍ موتَس گژھو؟ یہِ چھُ حیات، یہِ چھُ حیات۔ مگر امام حسینن روٚٹ معلوٗمے تہِ، شاید آسٮ۪س ووٚنمُت، بابا، وُنی مٮ۪ل کرے۔ یا ووٚتُن۔ پگاہ چانہِ دۄکھٕ گاش رایم نوجوان۔ خدایا، امام حسینٕنۍ بے کسی أنۍ وۄنۍ وسیٖلہٕ۔ یوٗتاہ حاجت منٛد تس تل حاجت روا۔ ہر رٔٹوا امام حسینس تھر پتہٕ دۄکھس چھُکھ کران ناچار۔ بیٚیہِ وۄنۍ اکھ اکھ اوس قطرے تھٔکِتھ۔ لٔجمٕژ جوٲنی میٲنۍ۔ ییٚلہِ وۄنۍ امام حسین ناچار گوٚو، گۄڈٕ دِ خاک۔ شبِ جمعہ چھُنا؟ شبِ جمعہ چھِ یِوان جناب زہرا کربلا امام حسینس یِوان زیارتس۔ اے، ییٚتہِ چھُنا شوق کٲنٛسہِ، بہٕ تہِ گژھٕ ہا زیارتس۔ چھُکھ کران ناچارن۔ أکِس أکِس عزادارس چھُ والو، امام حسین بے کسی کٔرِو نا لیل۔ دپان، امام حسینٕنۍ مسافر پان۔ تِمن خطن پران زار زار ودان۔ امام حسین۔ سکینس، سکینس وال پیٚیَم میانہِ پان۔ تِمن خطن پران زار زار۔ اے جوانی یلہٕ کٔرِتھ۔ سُہ وَنان، یا کربلا دربلا گژھکھ میانہِ۔ اوس تِمن خطن پران زار زار۔ یہِ جوانی میٲنۍ لٔگۍ۔ یہِ سوٗن میٲنۍ لٔگۍ۔ آ، یِمے دۄہ چھِنہٕ عزادارو۔ اوس تِمن خطن پران۔ اے جوانی، أکِس أکِس روٗزنو امام حسین نٲزِک۔ امام حسین مسافری۔ تلا یپٲرۍ چھُنا ودن وولا کانٛہہ؟ ودان عباس نہِ دۄکھٕ کمر پھُٹم پانو۔ علی اکبر نہِ دۄکھٕ گاش سوٗری میانہِ۔ کتیا ودن وٲلۍ، تۄہہِ لٔگِن میٲنۍ جوانی اتھ لیلہٕ کرنس۔ امام حسین نہِ بے کسی کٔرِو لیلہٕ۔ اوس تِمن خطن پران۔ ارے کربلا ودے پَرُن۔ بیٚیہِ اکھ زٕ مِصرٕ پَرُن۔ اوس تِمن خطن پران۔ دَپان چھِ اَکہِ لَٹہِ۔ اَدٕ بِہتٕے کَرو اَکہِ لَٹہِ۔ یہِ تھٲیزِ یاد۔ یہِ تھٲیزِ یاد۔ ییٚلہِ حسین درٛاو، جناب زہرا تہِ درٛاے قبرِ منٛزٕ۔ دوٚپنَس، "پوٚترا، بہٕ کیٛاہ چھَسَے پَتہٕ پَتہٕ؟" سُہ چھَس پَتہٕ پَتہٕ پَکان۔ خدایا، حضرت زہرا یِمَے وسیٖلہٕ پرٛٮ۪تھ ماجہِ، پرٛٮ۪تھ پوٚترٕ مٲلِس تھاو پوٚترٕ سایہِ بحال۔ یِمن نہٕ اولاد خدایا، یِمن اُمید دَپان سٲنۍ اولاد وَدہن فاطمہ زہرا سٕنٛدِس پوٚترِس۔ یِمن نہٕ اولادِ نرینہ، یِم دَپان سون نیٚچوٗ تُلہِ ہا علم حضرت عباس۔ حضرت زہرا سٕنٛدِ پاسہٕ کَرُکھ اولاد عطا۔ ہے، چھُوا کانٛہہ وَنان؟ باسا پتہٕ پتہٕ یِمے موج۔ کُس دی پٔتۍ پٔتۍ حضرت زہرا سۭتۍ؟ کُس وَنہِ جناب زہرا سۭتۍ؟ تِمن خطن پران۔ آ، ییٚتہِ کانٛہہ یتیٖمی سختر میٛانہِ پوش۔ اکھ زٕ مصرٕ دِیِو بیٚیہِ پَتہٕ۔ یہِ چھُ غنیٖمت۔ یہِ چھُ غنیٖمت۔ کیٛاہ پتہ؟ بیٚیہِ وَن، بیٚیہِ وَن۔ کیٛاہ پتہ برونٛہہ چھُ ساس وُہ ییٚمہِ دۄہ نہٕ آسُن۔ تَوَے ووٚن آیت اللہ بہجتن، امام حسینہِ مجلس منٛز ٲسۍ تِتھ کٔنۍ ودان، زن ٲسۍ ٲخری مجلس۔ یہِ کٔمِس پتہ پگاہ آسان؟ کٔمِس پتہ؟ اوترٕ پٮ۪ٹھ وٕچھِو کۭتیٛاہ گٔے ییٚلہِ یِہنٛدٮ۪ن گرِکٮ۪ن سۭتۍ ییٚلہِ کتھ کران، تِم دپان، یِم ٲسۍ دپان، یہِ اوس کرٕ بہٕ عاشورہ یِتھ کٔنۍ، یہِ اوس کرٕ بہٕ سٔتمہِ یِتھ کٔنۍ، یہِ اوس بٲگراو۔ یِم گٔے۔ یِم گُزرے۔ زینب شام لگیو۔ زینب شام لگیو۔ شہرن، شہرن پھِرُن۔ تِمن کھتن پنان۔ یہِ گٔے مجلس۔ یہِ اکھ اکھ اوٚش قطرٕ واتہِ امام حسین قبرِ پٮ۪ٹھ۔ پانو اوسُم گرِ گرِ فرماوان، بٔڑۍ باب رسول صٲب۔ یہِ ونان یِم، از پانو ووتُے سُے والے، از پانو۔ اکھ زبان بیٚیہِ، اکھ زبان پتھر بِہِتھ۔ بہٕ وَنو پنٕنۍ جوٲنی اَتھ استاد روزان۔ از پانو ووتُے سُے وادٕ۔ حسین اوس پرٛاران اَتھ وادَس۔ وۄنۍ کَرٮ۪م کانٛہہ جوان سوال، نہ حظ، ژےٚ دوٚپُتھ سُہ اوس زار زار وَدان۔ اَدٕ وَدُن چھا، وَدُن چھا فطرتس خلاف؟ وَدِ نا۔ خبر چھس نا وۄنۍ کیٛاہ کیٛاہ بَنہِ۔ رسول خداین ووٚد نا۔ پرٛژھِو کر؟ ییٚلہِ تہِ حسین اوسُس برونٛہہ کُن یِوان، کیٛاہ اوس دَپان؟ آے، مےٚ کیٛاہ رچایاو یزیدس۔ اے، وُنہِ حظ چھُ حسین شہید گژھنَے۔ رسول اللہ چھُ ودان۔ رسول اللہ چھُ ودان شُمرٕ نِش شراکہِ۔ حسین چھُ زانان، مےٚ پوٚر کیٛاہ کیٛاہ گژھِ۔ از پانو ووتُے سُے۔ یہِ ؤنِو، یہِ ؤنِو، ؤنِو بیٚیہِ۔ ییٚتہِ چھُ ترٛاو۔ اے، جوان صٲب، وۄنۍ اَکہِ لَٹہِ یہِ مےٚ۔ مےٚ اوسُم گرِ گرِ فرماوان، بٔڑۍ باب رسول۔ مےٚ چھُ ترٛاوُن بٔڈِ بابُن آستان، کربلا میدان چھُم کرُن آبادے۔ حسین اوٚش ہاران، حسین بڑِ بڑِ ودان۔ یہِ ودُن گوٚو کنن۔ کس گوٚو کنن؟ ؤنِو تُہۍ۔ وٕچھس ییٚلہِ بیٖبی زینب اوٚش ہاران۔ بیٚنہِ چھا آرام یِوان؟ تۄہہِ تہِ آسن بیٚنہِ۔ خدایا شفیع جناب زینب پرٛٮ۪تھ بیٚنہِ، میانٮ۪ن بیٚنٮ۪ن سان تھاو ٲسِتھ۔ یہِ بیٚنہِ چھا زران بٲیِس ودان؟ خصوٗصاً سۄ بیٚنہِ، ییٚمِس نہٕ آسہِ دٮ۪د زِندٕ۔ مدد کٔرِو، تُہۍ تہِ ؤنِو۔ تُہۍ ذٲکِر کتٮ۪ن؟ تُہۍ تہِ ؤنِو۔ یۄس نہٕ دٮ۪د آسہِ زِندَے، یۄس نہٕ بابا آسہِ زِندَے، یۄس نہٕ حسن مجتبیٰ آسہِ زِندَے، یۄس دۄہ آسہِ کڑان، کس کُن وٕچھان؟ نہ، مےٚ پیوٚو جملہٕ یاد، ییٚلہِ نہٕ بہٕ تۄہہِ وَنہٕ، تیٚلہِ کَس وَنہٕ؟ ییٚلہِ عبداللہ ابن جعفرس پننِس شوہرس گٔے، دوٚپنَس، "مےٚ درٛاو بوے حسین، مےٚ دِ اجازت، کیٛازِ چانہِ اجازتہٕ ورٲے نیرٕ نہٕ۔ مگر یاد تھاو، عبداللہ، اگر نہٕ اجازت، یِتھ کٔنۍ میون بوے نیرِ، یِتھ کٔنۍ نیرِ میانہِ جسمہٕ منٛزٕ میون سُہ۔" زینب سلام اللہ علیہا۔ دوٚپنَس، "بہٕ مَرے ییٚتی حسین۔ بہٕ مَرے ییٚتی حسین، حسین۔" ہاے خدایا۔ کیٛازِ وَنان چھُہم؟ یا دِل بایو۔ اتھ ودنس زینب لٔج۔ جگر میون ہا گوٚو۔ بہٕ چھَس ییٚلہِ بیٖبی زینب اوٚش سانہِ خۄدا کُس روزِ بِہِتھ؟ آیہِ لاران دِوان فریادے، سۄ آیہِ۔ خدایا، جناب زینبٕنۍ فریاد أنۍ مےٚ وسیلہٕ۔ بِہِو 2 منٹن۔ یِم سٲنۍ فریاد کٔرۍزِ قبوٗل۔ یِم سٲنۍ فریاد واتنٲیزِ در گوشۂ فاطمہ زہرا۔ بھائی، ژٕ کیٛازِ ودان؟ فرموو، زینب، چونُے چھُم پھیران۔ ژٕ گژھکھ حیران، چھکھ میٲنۍ اولادے۔ ژےٚ اسیٖر کرنے پر شہرن پھِروَنے۔ توے چھُ ودان۔ درٛاو حسین بس۔ واقعہ چھُ نظرن تل، تۄہہِ یہِ چھُ واریاہ طویل۔ اکھ زٕ بند پٔرِو بیٚیہِ، پتہٕ منٛگو أتھی دعا۔ خدایا شفیع مےٚ حضرت زہرا، سون ودُن کٔرۍزِ قبوٗل۔ درٛاو۔ گٔنڈِو ہوٚل، ییٚمِس شوق چھُ أسۍ تہِ گژھو۔ گۄڈٕ ژاو رخصتس روضۂ رسول اللہ۔ یِہوٚے صدا لایو، السلام علیک یا رسول اللہ، یِہوٚے صدا۔ ضعف آیو، بیٚس جوٲنی میٲنۍ لٔگۍ۔ کیٛاہ دوٚپُن حمدس منٛز؟ یُس کرِ سینہٕ دفینٕے ذِکرِ۔ وچھ، حسین کیٛاہ چھُ کران۔ وۄنۍ بٔڑۍ بابو، یہِ نا تھوٚد ؤتھِو، امام حسین چھُ۔ بس بہٕ سپنَے مُسافِر۔ بٔڑۍ بابو، یہِ ٲخری سلام چھے۔ بس بہٕ سپنَے مُسافِر۔ گژھٕ کوفس تی چھُم اِرادے۔ بہٕ گژھٕ بہٕ گژھے۔ مےٚ چھُ اِرادٕ بہٕ گژھے کوفس۔ کُس کُس زوار چھُ تٔمِس وَنہٕ ہا بہٕ۔ ییٚلہِ زوارس چھُ خۄدا یژھان زیارتس، پتہٕ چھُ یہِ گژھان رۄخصتس۔ ژےٚ یی یا مےٚ یی، زٕ کتھٕ چھِ أسۍ ضروٗری وَنان۔ اگر وَنان چھُو، تیٚلہِ کٔرۍزیو اقرار۔ اکھ، دَپان چھُس، سانہِ خٲطرٕ کٔرۍزیو دُعا۔ چھا وَنان؟ تُہُنٛد وَدُن چھُ مےٚ اقرار۔ دوٚیِم کَتھ چھُس وَنان، ضوٚرَتھ ما چھِ کینٛہہ؟ بس مےٚ یہِ وَنُن اوس، زہرا سٕنٛزِ یہِ ووٚن۔ حسین چھُ بٔڈۍ بابَس قبرِ پٮ۪ٹھ، بٔڈۍ بابا، بہٕ آسے۔ اورٕ آسہِ گٔمٕژ آواز، ضوٚرَتھ ما چھِ کینٛہہ؟ وَنان وۄنۍ۔ بٔڈۍ بابو، بہٕ ییٚلہِ واتہٕ کربلا۔ وَلہٕ بابا، مےٚ کیٛازِ ضوٚرَتھ؟ ژٕ کٔرۍزٮ۪م دُعا۔ مےٚ چھُنہٕ پَتہ کِتھ کٔنۍ وَنہِ۔ ژٕ دٔپۍزِ حسین۔ ژٕ دٔپۍزٮ۪م حسین۔ خدایا باب المراد، حضرت عباس علیہ السلام مے وسیلہٕ، یِمن مومنن یِم مراد تِمنُک انجام۔ صاحب خانس یہِ مراد سُہ انُس انجام۔ حسین، بٔڈِ باب سٕنٛزِ قبرِ پٮ۪ٹھ ودان، ژٕ دٔپۍزِ حسین۔ تُہٕنٛدِ مُراد کٔرِن حضرت عباس علیہ السلام۔ یہِ چھُ روضۂ رسول، قبرِ رسولس پٮ۪ٹھ چھُ حسین۔ تانۍ گٔے آواز، دٮ۪دیو۔ آے میٲنۍ دٮ۪دیو۔ اَکہِ لَٹہِ دِیِو تُہۍ تہِ آلو، آے میٲنۍ بادشاہ دٮ۪دیو۔ امام حسین ووٚتھ تھوٚد، نظرا کٔرٕن مزارِ بقیع۔ ییٚلہِ نظر پیٚیَس کورِ والیو، اَتہِ کیٛاہ وٕچھُن؟ وٕچھِن دٮ۪دِ ہٕنٛزِ قبرِ پٮ۪ٹھ۔ یی آسے استادے، ییٚلہِ یزدس برونٛٹھ۔ مِنتھا تھٲوزِ میٲنۍ دٮ۪دیو، کیٛامہِ نہ تھاوکھ ژٕ أنۍ زٮ۪م وَلُن کینٛہہ۔ آسے اُستادے، بہٕ ییٚلہِ بُرٕ کٔر۔ خدایا، دۄکھلت جناب زینب أنۍ مے وسیلہٕ۔ یپٲرۍ چھُ بہٕ التماس دعا کران، کورِ مٲلۍ کران التماس دعا، خدایا، یِہنٛدۍ حاجات تھاو روا۔ أمِس صاحب نظرس کرُن یہِ مول غریقِ بحرِ رحمت۔ یِمن تہِ ییٚتٮ۪تھ مول موج گُزریومُت، تِم کرُن غریقِ بحرِ رحمت۔ آے، یہِ نہ موج مشان، نہ مول مشان۔ آے، یہِ موج چھِ آسان قبرِ منٛز تہِ کران پوٚت۔ یہِ مِصرٕ کٔرِو نا پننہِ ماجہِ۔ یِم ماجہِ گُزریمژٕ، خدا کرِ غریقِ بحرِ رحمت۔ یِم موجود میانہِ ماجہِ سان، تِمن تھایہِ از ہر بلا محفوظ۔ دوٚپنس، مےٚ کتہِ چٲنۍ مُصیبت مشن دٮ۪دیو۔ بہٕ تہِ شام درٛاے سَے میٲنۍ دٮ۪د۔ دٮ۪د بہٕ درٛایس۔ ژےٚ ووٚنہاے مسجد منٛز، ژٕ چھَکھ اَپُز وَنان۔ مگر میٲنۍ مُصیبت چھِ مےٚ دوٚپ تَلہٕ، مےٚ کوٚت کوٚت چھُ گژھُن؟ مےٚ نِن ابنِ زیاد نِس دربارس منٛز۔ مےٚ نِن یزید نِس دربارس منٛز۔ تَتہِ دَپٮ۪م، یزید، مےٚ سۭتۍ کر کَتھ۔ دٮ۪دیو، سُہ پانہٕ شٔہیٖد۔ جوانو، أکِس أکِس اَتھٕ والو۔ بہٕ دۄکھان۔